Remen tafik. Ya işkara var remen tafik. Ve şimdi ne sponsor. Ya ne mi sponsor. Mağam ahmet çoğu bayağı fayda ne yaran. Agar onun lukun, agar onun lırkı namaz parası gaya bayağı bir asır. Omcı kadar kıvım hor çifte atayım asa, bas vata, ne yara hapar, çabası giriyor. Kya çaman, sirat. Beşi kadar kıvım beşin masam kadar boza ki, omcı kadar var ya galatı yuvud. Beşim çarçın sığa, şarabin sığa asam piyaran, mertte mi kırı ki. Roz. Asla pas ya roz arbi hun, asla pas masam azat haun. Agar tuya azat huya asla afi neyri bayağı fayda. Bıçsız kara kıvım, bıçsız basan tırbacı. Tırbacı basan, kemal saha, pat basan pat paran nemaz. Tayin vayet pat paran nemaz. Pati on vardı başında. Pat basan bir tayin mesver. Pat basan nam bir daha bacı basan, pat basan yara kunca aşiz man, bat duvar eman da pat paran nemaz da pat yasan di kemal saha arba da şuna beyt manglortan. Sorry. Afer desan halak tiyik olsun. Agar halat apir jo varan kar guzar apir jo halat thi hai bya guzar ja akhsh bhi yuti ho aman gubr mal kar guzar ish aman koir me diyo to ki kya aman koir me diyo to ki to shu kar ko is gar to nazar shu karan pachu bhai jawan pachu to yo man dok jawan pachu he yasa shi misa jai ko pachu wata pachu sozna aman press call ni mas kya shi sozan प्रेस कर ली मस मगर तो क्या जीते करन तो क्या शुरू को तो क्या शुरू कोयर मेल क्या ऐसा थवालन तो क्या जो तो क्या तमन ऐसा थवान तो इस तरह ना खोला को आप ऐसे ना पर्च लगान क्या बार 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 जो मैं कोयर क्या उन कोयर में बच्चा बच्चा मैं प्रेस कर ली मगर तो इस आप ऐसे में जिंदगी में जा कहते आज जो मैं कह क्या आज जो मैं कह आप इस करा आईजीएस डीजीएस डीसीएस ایسوی سبس ڈی ایسوی سبس ایسو چو سبس تمام ارز کرا بے مولوین آفر کرتا مہر بنی کے مہر بنی کرتا بے جز کرا آفر جو کوٹرک جائی چھو تم اس کرا گزرش مہر بنی کرے مہر بنی کرتا اس کے دو کم امون ایسو کرا کم امو گبری مولی ایسو بلاوا امون ایسو دو کوٹ بے جز مو سزا آفر کیس یسو جو بارے گالت گسن کیس امو کوئر مولی سے دو کسن لوگ مد کیس امو سزا بائز زامن پچھو میں دوک دیوان پچھو وزا پچھو میں پریس کالنی مگر آپ اس لئے سوچا تو کی ہیں تو کیا جو کر رہا ہوں کوئی مالی نو ناو کیا اس کر رہا تو بات ناو تو اچھو نہ پاتا تو اس کوئی تشاہ سے نیبر کری یہ تو اس کوئی نہ کری بیکل یہ شیر کری مگر تو کیا جو پہلے نشل کیا جو سوچا تو کیا نشل کیا جو سوچا یہ تو اس کوئی نہ کر ہوا یہ تو اس کوئی بکتری کیا یہ تہاں سے کرو تو اسے ہمیں نشہ پہ سوچا کہ ہمیں نشہ مکر پہ کردر کے ترکانو تہاں سے پہ کردر اگر تو نشہ دھوئی عزت تہاں سے دھوان عزت یہ تو تہاں سے دھوئی یہ تو نشہ دھوئی عزت کی تہاں سے دھوئی نکا عزت دعا میں طرف چاہیز ہمیں کرن یہ ہمیں حسن آسنوں کی بیمار چھے تمہیں کرن یہ آزدہ کرن شفا کیا ہمیں کرن یہ بیماریش دور کیاز ام سے نیر واریا فائدہ من یا سچ قسم واریا مشکلات کہاں ہے سوٹ پیشنٹ یا جس کہاں ہے اس گھر اس من تو تین کر کے کیا یہ مہی مبارک باب نین طرف دعا قبول نظر کے بسیوں پان دے بجھے ہمیش کے لئے سیری نگر باتا یہ دے میں سیری نگر سواتا بس آتا پتا پار کریش اچھا سا کوئی تھی آسا لڑکی تھی آسا ہم آسا پتا پار کے مز بھی بیش دے بس بیان آدھے ہم چھ بردی ہو نا من چھ ہمیں کیسے پتہ پارکی مز لڑکن لڑکن لڑکی شاہ ہم پتہ پارکی مز بھی پتہ چاہتا ہے ایمیں خدر یہ پارک اسے نو ہم خدر کی ہواریں بائیتے بات بین آزے ہم چھو بس ہوتا پتہ پارکی نش اچھا سا کوئی تھی آسا لڑکی تھی آسا ہم آسا پتہ پارکی مز بھی مگر ہم تو آج دیرا چھوٹی بات اچھا سا وہ چھوٹی سول بس ہم مجھے چوار بچے ہم کبھر آسا پتہ پارکی مز بھی بلائی منا شیطان رجیم بسم اللہ الرحمن الرحیم باس فیاض احمد ڈپٹی سرپن لیسر رفیوا حلقہ ایوان ڈنڈو سر بچس کرا ہے اندھے مالے ماجے گزرش کیا تو ہم اندھے آگا تو بچس سکول سوزان ہم جوالا شکر دان سکول مار ہم کیس پر یا پار کے مزدے ہوان ہم کیس دے ہم تو کیس ہم ٹیچر بنان تو کیس ہم سوچان تو کیس ہم ہوت جوان ٹیچر ہم تیچہ دا کرسی میں بیت ہم تیچہ سوچے کیا ایسا بچ چھے بچ کچھ بیت ہم جی بات ٹیچر سے اندر آتا بس ہم تیچ بات آتا اندر اگر چاہ اگر نا تیسا پہ ہم پار کے مز مار یہ وجہ کیا چاہ ہم کیس ہم نیرام
یِم کیٛاہ چھِ سکوٗلَس منٛز اَژان تُہۍ کیٛازِ چھِو اَتھ پٮ۪ٹھ کَتھ باتھ اَنان یہِ چھُ گژھان واریاہ مُشکِل اَتھ منٛز ییٚلہِ تہِ بہٕ پانہٕ چھُس یِوان مگر یِم دۄہ چھِ نیران چھُٹی پَتہٕ اَتہِ چھِ آسان وٕنۍ چھُٹی سُل بہٕ چھُس وٕنۍ چھِ ژور بَجے یِم کَپٲرۍ آسان پَتہٕ پَتہ پارکہِ منٛز بِہِتھ یِم گژھان ہورٕ سکوٗل پَتہٕ آسان ہُتھ پَتہ پارکہِ منٛز بِہِتھ مگر یِم چھِ سکوٗلَس منٛز اَژٲنی کیٚنٛہہ کٲنٛسہِ چھِ وَنان ہے ژٕ کیٛاہ ژٕ سکوٗل دَپان ہَسا گژھِ چھُٹی مگر دَہے بَجہِ خبر کَرے بَہے بَجہِ خبر گژھِ چھُٹی مگر یہِ گوٚو دَہے بَجہِ خبر گژھِ چھُٹی مگر دَہہِ یہِ گوٚژھ ٹیٖچر یہِ دَہے بَجہِ تۄہہِ چھُٹی کیٛاہ تۄہہِ چھِنہٕ یِم کِہیٖنۍ پَرناوان مگر تُہۍ سونٛچِو تُہۍ وٕچھِو تُہۍ کٔرِو پَنٕنۍ پَنٕنۍ یِم بَچہٕ کٔرِو نصحت یِم ؤنِو وۄنۍ تُہۍ چھِوا سکوٗل گژھان کِہیٖنۍ تُہۍ گٔژھِو یِمن ٹیٖچرن نِش تُہۍ ؤنِو یِم چھا سکوٗل یِوان کِہیٖنۍ نہٕ تُہۍ وٕچھِو یِمن حٲضِری تُہۍ کٔرِو یِمن چَک تُہۍ وٕچھِو یِم چھا سکوٗل آسان کِہیٖنۍ یِم چھِ آسان ہُتہِ پَتہ پارکہِ منٛز بِہِتھ یِمن کیٛاہ چھا پَتہ پارکہِ منٛز لٔڑکَن تہٕ لٔڑکی چھِ آسان پَتہ پارکہِ منٛز بِہِتھ مگر یِمن کیٛاہ چھِ آسان تَتہِ پَتہٕ چھِو کران کٲم پَتہٕ چھِو کھسان ہوٹلَن منٛز بیٚہوان ہوٹلَن منٛز دربار کَرٕنۍ مےٚ تہِ چھِ خبر کۭتیاہ بِہِتھ مگر یِمن کیٛاہ کھیوٚن چھُنا گوٚو ٹھیٖک مگر یوٗت ما اگر یِم کھٮ۪وان سُہ گٔے اکھ کَتھ مگر لٔڑکہٕ کیٛاہ کَن چھِ آسان یِمن سۭتۍ ؤنۍ تو تۄہہِ چھُنا پیٚوان تۄہہِ منٛز چھُ پیٚوان رۄپیَس 5,000 رۄپیہِ بَرُن یہِ چھُ پیٚوان 50,000 یا 60,000 یا 30,000 یا 40,000 پیٚوان بَرٕنۍ مگر تُہۍ چھُو نا اَتھ کُن سونٛچان تُہۍ چھُو نا یِمن بَچن کُن وَنان ہے مےٚ چھُ پیٚوان رۄپیَس 50,000 یا 60,000 بٔرمٕتۍ مگر تُہۍ چھُو نا اَتھ کُن سونٛچان تُہۍ کیٛازِ چھُو نہٕ بَچن وَنان تُہۍ چھُو آسان سکوٗل کِتھ کِہیٖنۍ نہٕ ہے تُہۍ چھِ آسان سکوٗل یِم چھِ آسان ہُتہِ پَتہ پارکہِ منٛز بِہِتھ مگر یہِ چھُنہٕ پیرَن خٲطرٕ یہِ چھُ اَمہِ خٲطرٕ آسان بِہِتھ ییٚلہِ زَن کیٚنٛہہ مِٹِنٛگ وِٹِنٛگ چھِ آسان پَتہٕ چھِ آسان اَمے خٲطرٕ یہِ پارک یہِ چھُنہٕ ہُمہِ خٲطرٕ کیٚنٛہہ ہورٕ یِم بَچہِ تہِ پَتہٕ بیٚہن حظ یِم چھِ وردی ہُنٛد ناو منٛد چھاوان اِسلیے یِم ٲسۍ کران یِہنٛدِ گُزٲرِش یِہنٛدِ مٲلۍ ماجہِ ٲسۍ کران گُزٲرِش تُہۍ کٔرۍ تو مہربٲنی کٔرۍتو کٲم تُہۍ تھٲیزیو اَتھ منٛز ٹیٖم اکھ تُہۍ تھٲیِو پَنٕنۍ جایہِ لٔڑکہٕ کانٛہہ تِتھۍ نَفر یِم پَتہ پارکہِ منٛز چھاپ آسہِ ترٛاوان پَتہٕ وٕچھتو یِم کَتھ چھِ آسان بِہِتھ یِم چھِ آسان پَتہ پارکہِ منٛز بِہِتھ یِمو منٛز چھُ یہِ ناو مَرضی ہُنٛد مگر تُہۍ چھُو نہٕ اَتھ کُن سونٛچان مگر یہِ ہسا چھُ گژھان مُشکِل مگر تُہۍ ؤنِو بَچن تُہۍ چھُوا گژھان سکوٗل نہ چھا گژھان یِم چھِ آسان پَتہ پارکہِ منٛز بِہِتھ یِم ؤنۍ تو مہربٲنی کٔرِتھ ژیٖرۍ کیٛاہ ژیٖرۍ ؤنۍ تو اگر ٹیٖچرن ہُنٛد نمبر چھُ تُہۍ کٔرۍ تو مہربٲنی کٔرِتھ ٹیٖچرن فون پرنسپلس کٔرۍ تو فون یا لیکچرارس کٔرۍ تو فون تٔمِس ؤنۍ تو وۄنۍ زَن سٲنۍ بَچہٕ چھا سکوٗل آسان تِم وَنو آ اَسہِ چھِ آسان مگر پَتہٕ چھِ آسان تِمو کَتھ آسان کٔرمٕژ کٲنٛسہِ ماسٹر سۭتۍ ٹیٖچر سۭتۍ تِم چھِ آسان پَتہٕ پَتہ پارکہِ منٛز بِہِتھ یورٕ چھِ ماہِ رمضان تہِ مگر یہِ چھِ کران واریاہ غلط گژھان مگر ماہِ رمضانَس منٛز آسان تہٕ بِہِتھ مگر یِم چھِنا سونٛچان یِم چھِ آسان روزدَر تہِ مگر پَتہٕ چھِنا سونٛچان یہِ چھُ گۄناہ گژھان اَدٕ پَتہ پارکہِ منٛز بِہِتھ مگر اَدٕ سوٗنٛچتو تُہۍ مہربٲنی کٔرِتھ سوٗنٛچتو مگر یہِ چھُ گژھان غلط یہِ چھُ مٲلِس ماجہِ ہُنٛد تُہۍ عزت والان کیٛاہ یہِ چھُ مٲلِس ماجہِ تۄہہِ عزت والان تُہۍ تھٲیِو مٲلِس ماجہِ عزت بیٚیہِ چھِ وَنان یِہنٛدِ مٲلِس ماجہِ تہِ کران گُزٲرِش تُہۍ ؤنۍ تو یِمَن اَسہِ وٲلِو عزت کہِ اَسہِ تھٲیِو عزت مگر یِم چھِ آسان پَتہ پارکہِ منٛز بِہِتھ